کِتھ کٔنۍ ہیٚکہِ اکھ اِنسان یوٗتاہ کم سمجھ ٲسِتھ؟ کِتھ کٔنۍ ہیٚکہِ اکھ اِنسان یوٗتاہ ناسمجھ ٲسِتھ کہِ سُہ ہیٚکہِ نہٕ اکھ یہِ لۄکٕٹ کتھ سمجھِتھ کِہیٖنۍ تہِ نہٕ؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ پتہ آسہِ کہِ پٔتمِس درسَس منٛز کَرِ اَسہِ تاریخ اسلام کِس ترٛیٚیمِس درسَس منٛز کینٛہہ کَتھٕ بیان، یَتھ منٛز اَسہِ ووٚن کہِ امیر المؤمنین علیہ السلامن اوٚن 10 ؤری گٔژھِتھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ ایمان، ییٚمیُک نتیٖجہٕ یہِ چھُ۔ اَتھ مُتعلِق چھِ کینٛژن عزیٖزن گٔمٕژ، یعنی، کنفیوٗجن دٮ۪ماغس منٛز پٲدٕ۔ کینٛہہ چھِ وَنان، أمۍ ہسا ووٚن کہِ علی علیہ السلامن اوٚن ایمان، یعنی اَمہِ برونٛٹھ نسا اوس نہٕ تٔمِس ایمان کِہیٖنۍ، اَمہِ پتہٕ اوٚن تٔمۍ ایمان۔ کیٛاہ تٔمِس اوس نا تیٚلہِ اَمہِ برونٛٹھ ایمان کِہیٖنۍ؟ یَتھ ایمانس تہٕ ایمان اننس پیغمبرس پٮ۪ٹھ چھِ واریاہ فرق۔ اَسہِ ووٚن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ اوٚنُن ایمان، یعنی پیغمبر کوٚرُن قبوٗل۔ دِقت کرنٕچ چھِ ضروٗرت، فکر کرنٕچ چھِ ضروٗرت، سونٛچن سمجھنٕچ چھِ ضروٗرت۔ ییٚلہِ نہٕ اَمہِ برونٛٹھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ رسالت نٲزِل ٲس گٔمٕژ کِہیٖنۍ تہِ نہٕ، ییٚلہِ نہٕ اَمہِ برونٛٹھ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس یہِ حُکم اوس آمُت دِنہٕ کِہیٖنۍ تہِ نہٕ، تُہۍ ؤنِو لُکن بہٕ چھُس رسول، کِتھ کٔنۍ اَنہِ ہے امیر المؤمنین علیہ السلام أمِس پٮ۪ٹھ ایمان؟ یُتھُے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مبعوث بالرسالت گٔے، تیُتھُے کوٚر امیر المؤمنین علیہ السلامن قبوٗل یہِ۔ اَتھ چھِ وَنان ایمان اَنُن۔ یہِ چھُنہٕ ہُہ ایمان کینٛہہ یُس تُہۍ اَتھ سۭتۍ گنٛڈان چھُو۔ یُس پٔتِم ویٖڈیو اَسہِ چھُ، اَسہِ چھُنہٕ تَتھ ویٖڈیوَس منٛز أکِس جایہِ تہِ یہِ ذِکِر کٔرمٕژ کہِ امیر المؤمنین علیہ السلامَس اوس نہٕ ایمان کِہیٖنۍ، تٔمۍ اوٚن ایمان، نہ۔ بلکہِ تَتھ منٛز چھُ اَسہِ ووٚنمُت، امیر المؤمنین علیہ السلامَن اوٚن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ ایمان۔ ایمان اَنُن چھُ یِہوٚے کہِ تٔمۍ کوٚر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز رسالت قبوٗل۔ بیٛاکھ اکھ کتھ یۄس اتھ منٛز گٔڑمٕژ چھےٚ، امیر المؤمنین علیہ السلامن پٔر 10 وہرِ پتہٕ نماز۔ مطلب، سونٛچ چھِ، فکر چھِ، عقل چھِ انسانس۔ ییٚلہِ نہٕ امہِ برونٛٹھ نماز ٲس کِہیٖنۍ، امیر المؤمنین کپٲرۍ پرِ ہے نماز؟ تیٚلہِ کیٛاہ اوس کران امیر المؤمنین امہِ برونٛٹھ؟ سُہ اوس خۄداے سٕنٛز عبادت کران، ولی نماز ٲس نہٕ کِہیٖنۍ۔ بدلہِ طریٖقہٕ ٲس خۄداے سٕنٛز عبادت کران۔ امہِ برونٛٹھ یِتھ کٔنٮ۪تھ حنفیت خۄداے سٕنٛز عبادت کران اوس، تِتھ کٔنۍ اوس خۄداے سٕنٛز عبادت کران۔ نماز ٲس نہٕ کِہیٖنۍ، نماز آیہِ تَمہِ پتہٕ وجوٗدس، نماز أنِکھ تَمہِ پتہٕ، تَمہِ پتہٕ پٔر امیر المؤمنین علیہ السلامن نماز۔ چاہے امیر المؤمنین علیہ السلامن 10 ؤہرِ پتہٕ گۄڈٕنیُک شخص چھُ سُہ، ییٚمۍ پیغمبرس پٮ۪ٹھ ایمان اوٚن۔ یہِ چھَنہٕ امیر المؤمنین علیہ السلام سٕنٛز کم فضیلت کینٛہہ، بلکہِ یہِ چھےٚ واریاہ زیادٕ فضیلت۔ دوٚیِم کتھ، امیر المؤمنین علیہ السلامن پٔر اسلامٕچ گۄڈٕنِچ نماز یۄس پیغمبر اکرمن پرنو۔ یہِ چھَنہٕ امیر المؤمنین علیہ السلام سٕنٛز کم فضیلت کینٛہہ، بلکہِ یہِ چھےٚ امیر المؤمنین سٕنٛز فضیلت، ییٚمۍ اسلامٕچ گۄڈٕنِچ نماز پٔر۔ کیٛازِ چھِ أسۍ یِم چیٖز غلط اندازس منٛز نِوان؟ میون جان تۄہہِ پٮ۪ٹھ فدا، أسۍ چھِ نوکر تُہنٛدۍ۔ البتہ یِم غلط چیٖز سمجھاوٕنۍ، غلط چیٖز وَنٕنۍ، یہِ چھُنہٕ صحیح کینٛہہ۔ اَسہِ ووٚن نہٕ یہِ کینٛہہ امیر المؤمنین علیہ السلام اوس العیاذ باللہ کافر۔ اَسہِ ووٚن نہٕ یہِ کینٛہہ امیر المؤمنین علیہ السلام اوس العیاذ باللہ بُت پرست، نہ۔ بلکہِ پٔتمٮ۪ن ترٛٮ۪ن درسن منٛز چھِ مےٚ پرٛٮ۪تھ أکِس درسس منٛز یہِ کتھ ؤنمٕژ کہِ امیر المؤمنین علیہ السلام ٲسۍ امہِ برونٛٹھ حنفیتس پٮ۪ٹھ۔ حنفیتُک مقصد اوس خدا پرستی، حنفیتُک مقصد اوس خداے سٕنٛز عبادت کرٕنۍ، یعنی امیر المؤمنین اوس امہِ برونٛٹھ تہِ خداے سٕنٛز عبادت کران۔ ولی یُتھُے امیر المؤمنین علیہ السلامن پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد اسلام قبوٗل کوٚر، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ ایمان اوٚنُن، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز رسالت قبوٗل کٔرٕن، تَمہِ پتہٕ پٔرٕکھ نماز۔ یعنی یہِ ٲس گۄڈٕنِچ نماز یۄس امیر المؤمنینن پٔر۔ گۄڈٕنِچ نماز ٲس نہٕ امیر المؤمنین سٕنٛزٕے یٲژَن کینٛہہ، بلکہِ پیغمبر سٕنٛز تہِ ٲس یہِ گۄڈٕنِچ نماز یۄس پیغمبرن پٔر۔ امہِ برونٛٹھ ٲسۍ یہِ کران پننہِ طریٖقہٕ عبادت، امہِ برونٛٹھ ٲسۍ یِم پننہِ طریٖقہٕ دعا منٛگان، سُہ اوس الگ، مگر نماز آیہِ اتہِ پٮ۪ٹھ، نماز آیہِ اتہِ پٮ۪ٹھ پرنہٕ۔ لہذا عزیزن چھُس گُزٲرِش کران کہِ یِمن شک و شبہاتن منٛز مہ گٔژھِنۍ گرفتار۔ انشاءاللہ اُمید کرو کہِ یِمن دوستن عزیزن یہِ شک اوس ذہنس منٛز پٲدٕ گوٚمُت، تِمن آسہِ ییٚمہِ کتھِ سۭتۍ یہِ شک حتماً دوٗر گوٚمُت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔